چھَس دَپان، چھُے کِتھ کٔنۍ ژےٚ یہِ آرام؟ ژٕ کیٛازِ نہٕ یِمَن لُکہٕ ہٕنٛدٮ۪ن شُرٮ۪ن کُن وٕچھان، یِم کوٚت وٲتۍ؟ ہَتو یِمو اوس نہ پوٚرمُت، مُلازمت بَنیکھ نہٕ تہٕ بدل بدل کار کٔرِکھ۔ اَدٕ پَتہٕ گوٚوُکھ ژٕ، ژٕ چھُکھ دَپان موجہِ، بہٕ نَے ہٮ۪کَے کٔرتھٕے کینٛہہ، نَے بے پَڑھا لِکھا لٔڑکہٕ چھُس۔ ژٕ تھاو أتھۍ نظر، ژٕ تھاو أتھۍ نظر۔ ہوٚتہِ کٔرٕتھ زنان ییٚتہِ پٮ۪ٹھ کالۍ کٮ۪تھ تام۔ کیٛاہ گوٚو؟ بہٕ چھُس دَپان، موجہِ بَنِوٕ کیٛاہ تۄہہِ؟ یوٗت نہٕ مےٚ تۄہہِ زنان کٔروٕ نا، تیوٗت کوٚڑہوس بہٕ تۄہہِ أٹۍ أٹۍ۔ أٹۍ أٹے، أٹۍ أٹۍ، سُہ چھُنہٕ کانٛہہ یُس مےٚ وَنان چھُ۔ اَہَن، زنانَے کٔرِتھ کینٛہہ کٔرۍزِ، ہُم گَرِکۍ چھِ ڈیلی آسان وَنان پٔتۍ کِنۍ۔ اَہنہِ، وۄنۍ ییٚلہِ یوٗت تۄہہِ پھَٹہٕ بُکار اوسوٕ، نِیہُن یہِ زنانَے تِمنٕے واپَس۔ بہٕ بیٚہمہٕ زنانہِ وَرٲیی، زنانہِ برونٛہہ نہٕ تہِ وَننٕے ٲسوٕ، تۄہہِ کَتھ کُن ہوونو وۄنۍ یہِ زیادٕ زیادٕ؟ مگر کِہیٖنۍ نہٕ ژٕ، کِہیٖنۍ نہٕ ژٕ، ژٕ ترٛاوَکھ معشوق راجو شِکَس شُرٕے۔ ہَتو ٲسۍ نا خلقَن شُرۍ پَتہٕ مے ہی، پَتہٕ مے ہی۔ سٲری چھِ خانٛدر کٔرِتھ سُدران، سَمجھان، سونٛچان، کیٛاہ پَزِ کَرُن، کیٛاہ پَزِ نہٕ۔ مگر مےٚ باسان، واہہِ چھُکھ ژٕ نابہٕ کار۔ میون معشوق راج یُس نہٕ کینٛہہ سونٛچان چھُ، ژٕ چھُکھ دَپان تیٚلہِ تہِ وۄنۍ کیٛاہ، نیٖہُن زنانَے واپَس۔ نو، ژٕ چھَکھ وٕنہِ شُرۍ کَتھ کَران، پَگاہ تام ہے نیٚچوٗ زیٚیی، پَگاہ تام ہے کوٗر زیٚیی، تِمَن نِش تہِ کَرِکھا پَتہٕ یِمَے کَتھٕ۔ افسوٗس، افسوٗس۔ سَمجھن آس اَتھ ہے ذہنَس تھوڑا نا۔ کٲم ہٮ۪س کٲم۔ یِم ترٛاوَن یِتھ کٔنۍ یَلہٕ کینٛہہ۔ اَہَن، سونٛچ سَمجھ وٕنکٮ۪ن ییٖتۍ کار چھِ کَران یِم شُرۍ، یِمَے 20-20 ساس دۄہسٕے چھِ زینان۔ اَہنہِ موجہِ، اَمہِ برونٛٹھ اوس نہٕ أسۍ کھٮ۪وان، اَمہِ برونٛٹھ ٲسوا تُہۍ مےٚ وَنان کینٛہہ اَنہٕ ۂرۍ؟ وۄنۍ کَتھ پٮ۪ٹھ لوٚگوُ تۄہہِ یوٗت پھَٹہٕ بُکار ییٚتہِ نَے؟ وۄنۍ یوٚتَس تام کینٛہہ گژھِ اورُک یورٕ، اَدٕ پَتہٕ کَتہِ، نَتہٕ کَتہِ چھُ مےٚ شوق بہٕ بیٚہمہٕ ہا یِتھَے کٔنۍ؟ مےٚ چھے شوق، وۄنۍ نَے لَگہٕ یِمَن کارَن سَمجھٕے نَے چھُنہٕ تَران کَرٕ کیٛاہ تہٕ کَرٕ کیٛاہ نہٕ۔ وۄنۍ مٲنِو مےٚ زیادٕ شٲشتی تُلِتھ، بہٕ اَنِم کینٛہہ کٔرِتھٕے تہٕ پَتہٕ چھو ہِشی کَتھا۔ ہتو تھاو موکر، موکر کِہیٖنۍ، مگر یہِ تھٲیزِ یاد، مےٚ نِش نِبی، مٲلِس نِش نِبی۔ اہن، پگاہ ییٚلہِ أسۍ مٔرِتھ گژھو، یہِ مانیو، یہِ مانیو۔ وٕنکٮ۪ن چھِ رۄپیہِ 10 آسان، تِم چھِ منٛگان، "تَے موجا دِ رۄپیہِ 10، یہِ چھَم زنان منٛگان۔" نِوان چھُکھ، ژلان چھُکھ، وۄنۍ آسی نہٕ بہٕ پگاہ، تَلو پتہٕ کیٛاہ کَرَکھ؟ اَوَے چھُم لگی پھیران، بہٕ چھَس دَپان، بہٕ وٕچھِ ہا ژٕ پنٛنیو أچھو کینٛہہ کَران، شوق چھُم یی، باقٕے نہٕ کِہیٖنۍ۔ نَتہٕ کیٛاہ لَگہِ اَسہِ، آسو أکِس زنانَے آسہِ، پگاہ آسہِ نہٕ شُرۍ۔ تِمن کیٛاہ کَرٮ۪کھ؟ تِمن کیٛاہ ہو کَرٮ۪کھ؟ پَتہٕ آسویی نہٕ أسۍ تہٕ تَلو کوٗت کَرٮ۪کھ ژٕ؟ اَمے موٗجوٗب چھُم پھیران، ییٚلہِ نہٕ ژٕ وٕنکٮ۪ن کَرٮ۪کھ کینٛہہ تہٕ پَتہٕ کیٛاہ کَرٮ۪کھ بٔڑِتھ؟ پَتہٕ کیٛاہ ہو کَرٮ۪کھ؟ اَلَے تَلَے موجہِ، ژٕے وَن کیٛاہ کَرٕ؟ کیٛاہ کَرٕ ہا؟ نَے مےٚ نَے پانَس چھُ سَمجھ یِوان، ژٕے وَن بہٕ کَرٕ ہا تی۔ وَن ییٚلہِ ژےٚ یوٗتاہ شوق چھُے، بہٕ ہاے کَرٕ تی۔ نَے بہٕ کَتہِ، مےٚ چھا پانَس نہ شوق بیٚہنُک؟ بہٕ ہے پانَس چھُس آسان دَپان، ہۄتھ منٛزے گژھِ ہا کینٛہہ، یَپٲرے گژھِ ہا کینٛہہ، کینٛہہ نَتہٕ کینٛہہ تہٕ کَرٕ ہٲیی۔ وَن تہٕ ژٕے تَلَے، ژٕے تہِ اَصٕل پَہَم مَشوَرا، ژٕ چھَکھ بٲزِگ ذہن۔ ہتو میانہِ باقلہِ تہٕ باورٕ شُرِ، اورٕ وَنے أزِکۍ شُرۍ مُٹھۍ پھٔلِس کٕنِتھ۔ اہنہٕ، رۄپیہِ کٕنی، رۄپیہِ ژونہِ ہا، ژونہِ ژھٕنی کٕنِتھ۔ مےٚ چھُکھو مے وَنان بٕجہِ ماجے وٕنہِ تَے موجہِ مےٚ دِ مَشوَر، کیٛاہ گژھِ جان تہٕ کیٛاہ نہٕ گژھِ۔ اہن، ژٕ چھُکھ نہٕ سونٛچان، یِمَے چانہِ کھۄتہٕ لۄکٕٹۍ، یِمَے چانہِ زنٛگہِ سُمبَتھ چھِ۔ ژٕ وٕچھ کار کۭتیٛاہ بٔڑۍ بٔڑۍ چھِ کَران۔ نو، اَکوے قٕسٕم چھا؟ اَکوے قٕسٕم کار چھُ، ہَتہٕ بٔدی چھُ۔ ییٚلہِ اِنسان مگر صُبحن نیرِ، ییٚلہِ یہِ کینٛہہ کَرِ، ییٚلہِ نہٕ ژٕ بِستَر تَلٕے ترٛاوَکھ، ژٕ چھِکھ آسان کَران، "ایں، ایں"، خٲلی چھِ کھرٛٮ۪کھ آسان کَڑان۔ ییٚلہِ تہِ آلو چھِ کَران، سُہ چھُے گژھان بَرِ گِران۔ دَپان چھِکھ، "ہَے افسوٗس، موج آسہِ صُبحٲے پَگاہ تہِ نہٕ۔" تہِ چھے نہٕ پَیی آسان، تِم چھِ آسان دۄہلہِ ہٕنٛز زٕ۔ ہے منٛدچھو تھَسے، منٛدچھو تھَسے، یوٗت بوٚڑ ٲسِتھ، پَگاہ تام ہے شُر آسی۔ تو سَمجھ کینٛہہ، نو ییٖتۍ کار چھِ، دِ نظر، ڈوٗنہِ کار۔ تہٕ یِمَے دۄہَس 4-4، 5-5 ساس چھِ زینان۔ ژےٚ تَگہِ ہے نہٕ ڈوٗنۍ کُلِس کھَسُن وَنُن۔ ییٚلہِ نہٕ وۄنۍ تہِ تَگہِ ہے نہ، ییٚتہِ کٲمٕے ٲسٕے سَہَل۔ نیٖزِ ہا دۄہَس زٕ ژور نیتِتھ، توتہِ زینہِ ہَکھ رۄپیہِ۔ مگر مشورٕ کیٛاہ دیُتُتھ ژےٚ؟ زبردست، زبردست۔ وۄنۍ وَن چون غرض کیٛاہ، کاندٕر کٲم کَرا کِنہٕ نایَد کٲمٕے؟ یِمَن یہِ لَبہٕ وَبہٕ ژھیٚنہِ، بہٕ ما چھُس ایٚکٕسپٲٹ؟ بہٕ ما چھُس ایٚکٕسپٲٹ؟ ژۄچہِ وور آسہِ وُنہِ تَلُک پٮ۪ٹھ کٔرِتھ تہِ۔ اگر بہٕ نایَد کٲم کَرٕ، کٲنٛسہِ آسہِ نہٕ نٮ۪صٕف سایڈَس مَسٕے، نٮ۪صٕف سایڈَس آسٮ۪س، بہٕ ما چھَس تَتھ ذِمہٕ وار؟ اَہنہِ رٔٹِن گامہٕ وٲلۍ ذِمہٕ وٲری، رٔٹِن یہِ علاقہٕ ذِمہٕ وٲری، مےٚ تام گوٚو۔ یِمَن تھَپہٕ ژَپہٕ دی دی، مےٚ تام گوٚو، یِم گژھن نہٕ نٮ۪بَر نیرٕنۍ لایق روزٕنۍ۔ ژوٚٹ کھٮ۪ن سۭتی گژھٮ۪کھ یٔڈ دۄد دیُن دٲرِتھ۔ وۄنۍ کیٛاہ کَرٕ؟ نَے مےٚ نَے یہِ کارٕے چھُ، ژٕ کَم کَتھٕ چھَکھ یِم کَران؟ لاگا بہٕ تَلَے ژٕے وَن، مےٚ نِش کُسُے یِیہِ، کیٛاہ سوٗنٛچِتھ یی؟ اہے، یہِ چھُ پَنُن پَنُن کار آسان، کَتھ ژھٕنٕنۍ زورٕ زہر بادَس منٛز، اَدلہِ بدل کارَس منٛز وۄٹھ، پَتہٕ چھُنہٕ وُترانٕے اِنسان۔ ییٚمہِ کارُک نہٕ آسہِ۔ اچھا، تھاو، تھاو لَگَس بیٚہہ بہٕ ژھانٛڈنہِ ژٕ ہُہ کار تہٕ یہِ کار۔ یُس سیوٗٹ کَری، یُس سۄ برابر چانہِ آیہِ آسہِ۔ ژٕ چھُکھ شُہٕلۍ شُہٕلۍ کار ژھانٛڈان، ژےٚ گژھی کُلِس تَل آسُن کِنہٕ اے سی یَس تَل؟ ہاو، فینَس وینَس تَل نا نیبی ژےٚ نا؟ ہَتو، ژٕ چھُکھ تِمَن گاڈَن پرٛاران ہو۔ یِم نہٕ زانٛہہ شرٛپنی۔ تِم شرٛپنے نہٕ تِم گاڈٕ، یِمن گاڈن ژٕ پرٛاران چھُکھ۔ پرٛارٕ، پرٛارٕ، پگاہ ییٚلہِ شُرۍ زیٚیہِ أمِس نا، فِکرِ تَری، فِکرِ، ژےٚ اَنے اَصلی سُے لیول۔ یہِ چھِی نا زنان وۄنۍ، یہِ چھِ وۄنۍ سٲنِس پٮ۪ٹھ نِبان وِبان اورٕ یورٕ۔ ٹھٔہر ژٕ۔ میٛانہِ مرنٕچ چھے تٲر، سمجھ تَری سمجھ۔ أمۍ أنِس بہٕ تالہِ کِنۍ، چانہِ چھَنہٕ کَتھَے۔ فِکرِ تَری فِکرِ۔